وۄنۍ مےٚ چھَم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو صحیح سلامت. آز کَرٕ بہٕ تۄہہِ سۭتۍ اَکھ بیٛاکھ اَکھ لیسَن اَکھ شِیَر، بہٕ کَرٕ اَتھ پٮ۪ٹھ کَتھ، مگر بہٕ یژھٕ یہِ وَنُن گۄڈنٮ۪تھ زِ یُس زَن یہِ لیسَن چھُ، یہِ چھُ عام کٲشرٮ۪ن مُتعلِق، تِم ہٮ۪کَن یہِ بوٗزِتھ تِکیٛازِ اَتھ منٛز چھِ واریاہ نصیحت مِلان اَسہِ. بیٚیہِ چھِ مشہوٗر یُس زَن رُبایی نِگار چھِ، میٖر غلام سُنٛد نازکی صٲبنہِ رُبایی، یِم زَن لوٗکو سٮ۪ٹھاہ پَسنٛد کَرِ تہٕ سٮ۪ٹھاہ محبت دِتُکھ یِمَن رُبایَن، یِمَن پٮ۪ٹھ کَرو أسۍ کَتھ. مگر سۭتۍ یژھٕ بہٕ یہِ وَنُن زِ یہِ لیسَن یُس زَن چھُ، یُس زَن ویٖڈیو لیکچَر چھِ، یہِ چھِ خاص طور پَر بَنیومُت دِلی پَبلِک سکوٗل سرینگرَس منٛز، یِم زَن زیر تعلیٖم بَچہِ سٔتمہِ جمٲژ پَران چھِ، تُہُنٛد چھُ یہِ اَکھ سبق کُلالہٕ کِتابہِ ہُنٛد، تہٕ سبق چھُ یہِ ژۄدٲہِم، ناو چھُس دُنیا. اَتھ سبقَس پٮ۪ٹھ کَتھ کَرنہٕ برونٛہہ، یِمَن رُبایاتَن ہٕنٛز تشریح کَرنہٕ برونٛہہ، یژھٕ بہٕ زان دِنۍ أمۍ کِس شٲعرَس مُتعلِق، ییٚمِس ناو چھُ میٖر غلام سُنٛد نازکی. میٖر غلام سُنٛد نازکی صٲب یِم زَن چھِ، یِمَن اوس بابہٕ صٲبَس ناو مُصطفیٰ صٲب، غلام مُصطفیٰ، تہٕ تِم ٲسۍ پیشہٕ کِنۍ تٲجِر، تہٕ کینٛہہ چھِ وَنان زِ تِم ہَسا ٲسۍ سرینگرٕ پٮ۪ٹھ ہِجرت کٔرمٕژ بَنٛڈٕپوٗر پَتہٕ. تہٕ تھٲیتو نظر، یُس زَن میٖر غلام سُنٛد نازکی صٲب چھِ، یِم زایہِ کُنوُہ شیٚتھ تہٕ پنٛداہ عیٖسوی منٛز، تہٕ نقٕل کوٚرُکھ کُنوُہ شیٚتھ تہٕ سَتنَمَتھ عیٖسوی منٛز یِم دُنیا، اللہ تعالیٰ کٔرِن غریٖقہِ رحمت. یِم چھِ وُہمہِ صٔدی ہِنٛدیو مشہوٗر رُبایی نِگارو تہٕ نعت گو منٛز شٲمِل یِوان کَرنہٕ. یِمو چھِ واریاہ رُبایات لیچھمَژ، تہٕ اَتٮ۪تھ وٮ۪ژھٕ بہٕ یہِ کَتھ وَنٕنۍ زِ کٲشرِس منٛز یِمو واریاہ رُبایہِ لیچھمَژٕ، کینٛہہ سُمبرَن تہِ چھِ منٛز، سُمبرٕ مطلب گٔے کۄلٮ۪کشَن، یِہٕنٛز رُبایَن ہٕنٛز یِم زَن کۄلٮ۪کشَن چھِ، کِتاب چھِ چھَپیمٕژ، تَتھ منٛز چھِ کَوِیِنہٕ وول تہٕ آواز دوستَس علاوٕ نَمروٗد نامہٕ شٲمِل، یِم چھِ یِہٕنٛز یِم زَن رُبایَن ہٕنٛز سُمبرَن چھِ، تِم چھاپ سَپٕزمٕژٕ. تہٕ مگر اَمہِ علاوٕ چھُ تۄہہِ یاد تھاوُن زِ میٖر غلام سُنٛد نازکی صٲب چھُنہٕ صرف کٲشِر زبٲنۍ ہُنٛد بوٚڑ شٲعر، بٔلکہِ چھِ یِم اُردو زبٲنۍ ہٕنٛدۍ تہِ واریاہ تھٔدۍ تہٕ بٔڑۍ شٲعر ماننہٕ یِوان. تِہنٛزَن رُبایَن منٛز چھِ دُنیٲوی معاملاتَن علاوٕ مُتصفانہ خیال تہِ، یعنی ییٚمہِ ساتہٕ یِمو رُبایہِ لیچھِ، تَتھ منٛز چھِ دُنیٲوی یِم زَن مُختلِف معاملات چھِ، اَمہِ علاوٕ چھِ اَتھ منٛز صوٗفیانہٕ خیالات تہِ اَسہِ پیش یِوان، مُختلِف چیٖزَن مُتعلِق، مُختلِف آہنٛگَن مُتعلِق، مُختلِف چیٖزَن مُتعلِق چھِ یِمو کَتھ کٔرمٕژ. طنٕز تہٕ مَزاح تہِ چھُ، مَزاحیہ تہِ چھِ یِہٕنٛز، کینٛہہ اَسُن تہِ چھِ یِوان یِہُنٛد کَلام پٔرِتھ، تٕہٕنٛزَن چھُ رُبایَن ہٕنٛز خاص خصوٗصیت. تہٕ یہِ اوس میٖر غلام سُنٛد نازکی، مگر ییٚمہِ ساتہٕ أسۍ وۄنۍ رُبایی پَرو، گۄڈٕ گژھِ اَسہِ پَے آسُن رُبایی گوٚو کیٛاہ. رُبایی یُس زَن چھِ، رُبایی چھِ دَراصل عربی زبٲنی لفظ اربا منٛز درٛامُت، ییٚمہِ ساتہٕ أسۍ عربی پٲٹھۍ گِنتی پَران چھِ، واحِدُن، اِسنانُن، سلاستُ، اَرباتُ، اربا گوٚو ژور، یعنی یہِ چھِ ژور منٛز درٛامُت. ژور ژور کیٛازِ چھِ، دَراصل چھِ سُہ شعر ذات یَتھ ژور مِصرٕ آسان چھِ، رُبایی چھِ اَکھ سُہ شعر ذات یَتھ ژور مِصرٕ آسان چھِ، تہٕ اَتھ منٛز چھِ اَکُے خیال باونہٕ یِوان، اَکھ مُکمل خیال چھِ یِمَن ژورَن مِصرَن منٛز باونہٕ یِوان، گۄڈنیُک، دوٚیِم تہٕ ژوٗرِم مِصرٕ چھِ اَتھ آسان ہم کافی تہٕ ہم ردیٖف. اگر ترٛیٚیِم تہِ آسہِ پَرواے چھُنہٕ کیٚنٛہہ، مگر شرط چھُ یہِ زِ رُبایی ہُنٛد گۄڈنیُک، دوٚیِم تہٕ ژوٗرِم مِصرٕ گژھِ پانہٕ ؤنۍ ہم کافی تہٕ ہم ردیٖف آسُن. دَپان یُس گۄڈنِکٮ۪ن ترٛٮ۪ن مِصرَن منٛز پھٔہلِتھ ژوٗرمِس مِصرَس منٛز مُکمل سَپدان چھِ، اَکھ خیال چھِ یِوان پیش کَرنہٕ، سُہ چھُ گۄڈنِکٮ۪ن ترٛٮ۪ن مِصرَن منٛز پھَبان بَنان، تہٕ پَتہٕ چھُ ژوٗرمِس مِصرَس منٛز سُہ مُکمل یِوان کَرنہٕ. تَوَے چھِ رُبایی ہُنٛد ژوٗرِم مِصرٕ ساروی کھۄتہٕ اَہم یِوان ماننہٕ، ترٛیٚیِم مِصرٕ تہِ چھِ سٮ۪ٹھاہ زوردار آسان. فارسی شٲعری منٛز چھِ رُبایی خٲطرٕ بہر تہِ تہٕ وَزَن، یُس نہٕ کٲشرٮ۪و وَرتومُت چھُ کیٚنٛہہ. اگر فارسیِچ کَتھ کَرو، تَتھ منٛز چھُ بہر تہِ وَزَن تہِ یِوان ماننہٕ، تہٕ مگر میٖر غلام سُنٛد نازکی صٲبَن ییٚمہِ ساتہٕ شٲعری کٔر، میٖر غلام سُنٛد نازکی صٲبَن چھِ ژُمُسری وَنان، أمِس چھِ ژُمُسری ؤنمٕتۍ، یعنی ژُمُسری رُبایات ؤنمٕتۍ، تہٕ تَوَے چھِ میٖر غلام نازکی سٕنٛزَن رُبایَن رُبایو بَجایہِ ژُمُسری تہِ وَنان، تِکیٛازِ أمِس چھِ ژور مِصرٕ اَمہِ موٗجوٗب، تِکیٛازِ یوٗجؤلی مےٚ ووٚن نا گۄڈنٮ۪تھٕے زِ اَتھ منٛز چھُ یِم ژور مِصرٕ چھِ آسان، گۄڈنیُک، دوٚیِم تہٕ ژوٗرِم مِصرٕ چھِ آسان کیٛاہ، ہم کافی ہم ردیٖف. مگر ییٚمہِ ساتہٕ نازکی صٲبٕنۍ کَتھ کَرو، أمۍ چھِ ژۄنوَے مِصرٕ أنۍمٕتۍ ہم کافی ہم ردیٖف، تَوَے چھِ ژُمُسری تہِ وَنان اَتھ. دُنیا عنوانَس تحت یِمَن ژو مِصرِیَن چھُ خوٗبصوٗرت طنٕز، یعنی دُنیاہَس پٮ۪ٹھ طنٕز آمُت کَرنہٕ، دُنیاہَس چھُنہٕ کِہیٖنۍ، یوٚدوے ظٲہری طور لہجہِ طنزی چھُ، اگر باسان چھِ یہِ چھِ طنٕز آمُت کَرنہٕ، کِرٛٹِسایز آمُت کَرنہٕ، مگر ژَکہِ چھُ یِمَن ہُنٛد احساس المیت تہٕ شِدت شدیٖد. مگر ییٚمہِ ساتَن أسۍ یِمَن منٛز پوٗرٕ پٲٹھۍ سَنان چھِ، سَمجھان چھِ اَسہِ مِلان زِ اَتھ منٛز چھِ احساسِ المیہ، المیہ گٔے ٹرٛیجڈی، اَتھ منٛز چھُ دُکھ آمُت ہاونہٕ، دُنہِچ بے صابدگی ہاونہٕ، بَڑٕ شدیٖد چھِ اَتھ منٛز المیہ آمُت ہاونہٕ. ؤلِو پَرو تیٚلہِ رُبایی، گۄڈنِچ رُبایی وٕچھتو، پِرٛژھُم زٲرِس دوٚپُن چالا چھِ دُنیا، پُجَن ہٕنٛدۍ کِنۍ اوٚدُر مالا چھِ دُنیا، دَپان داندُر نَدٕرۍ والا چھِ دُنیا، قۄرانَن مون زَلٕرۍ زالا چھِ دُنیا. دَپان شٲعر پِرٛژھُم زٲرِس، مےٚ ہَسا ییٚمہِ ساتہٕ زٲرِس پِرٛژھِ دُنیا کیٛاہ چھِ، تٔمۍ وُن چھِ چال، زٲر سٕنٛز کٲم چھِ چال گِنٛدٕنۍ، اگر تٔمِس زٲرِس چال تَگہِ گِنٛدٕنۍ تہٕ زیوٗن تٔمۍ، گوٚو تٔمۍ سٕنٛدِ خٲطرٕ چھِ دُنیا تی. پُجَن ہٕنٛدۍ کِنۍ اوٚدُر مالا چھِ دُنیا، پُجَن مگر وٕسو تِمَن گوٚو اوٚدُر مال دُنیا، مازا وازا باقٕے چیٖز گژھِ آسُن، کھُلا گژھِ آسُن،
گُپن گژھن آسٕنۍ تِمن چاروٲے گژھن آسٕنۍ تہنٛدِ باپتھ چھِ تی دپان دانٛدُر نَدرِ والا چھُ دُنیا. دانٛدُر گوٚو سبزی کٕنن وول یُس زن سبزی کٕنان چھُ. ییٚلہِ مےٚ تٔمِس پرُژھ تٔمۍ ووٚن وٕچھ سا نَدرِ منٛز کیاہ چھُ وال نیران, دُنیہُک کارخانہ سُہ چھُ یی, وٕچھ سا کِتھ پٲٹھۍ چھِ اللہ تعالیٰ پنٕنۍ قۄدرت تھٲومٕژ. پتہٕ ونان لاسٹس کیاہ, مےٚ ووٚن نہ لاسٹُک شعر چھُ ژوٗرِم آسان زیادٕ اہم, قۄرانن ووٚن زلرِ زالا چھِ دُنیا. تہٕ ییٚمہِ ساتہٕ قۄران وٕچھان چھِ أسۍ, قۄران چھِ وَنان یہِ ہسا چھُ اکھ جال اکھ وہرٲیِتھ اللہ تعالیٰ سُنٛد کیاہ پوٗرٕ دُنیاہس پٮ۪ٹھ زلرِ زالٕکۍ پٲٹھۍ. دوٚیِم یُس زن رُبایی چھُ سُہ چھُ مکانُک بامرُستُے پور دُنیا, دۄہے اوٚدرُے لبن ہُنٛد بور دُنیا, ہتس ؤرۍیس تہِ ہرگاہ زِندٕ روزکھ پتو لاکن چھُ وانٛگٕج وور دُنیا. آہا کیاہ رُبایی, دپان مکانُک بامرُستُے پور دُنیا. یُس سا دُنیا چھِ یِم ؤنۍ تو یہِ چھُ مکان مگر بام چھُس نہٕ کینٛہہ, بام گوٚو چھت, یعنی چھت رُستُے چھُ دُنیا. یہِ ہسا مکان پور چھُ مگر پٮ۪ٹھ چھُنہٕ چھت کینٛہہ, یہِ چھُ خٲلی. دۄہے اوٚدرُے لبن ہُنٛد بور دُنیا, یُس سا یہِ دُنیا چھِ یِم ؤنۍ تو یِم أدرِ لبہٕ چھِ آسان تِمن چھِ بور کران, أسۍ چھِ پنٕنۍ پٲٹھۍ اتھ رنٛگ سجاوٹ کران, یہِ ہسا چھِ دُنیا یُتھُے رنٛگ روگن. ہتس ؤرۍیس تہِ ہرگاہ زِندٕ روزکھ, اگر اکھ انسان ہتس ؤرۍیس تہِ زِندٕ روزِ پتہٕ کیاہ چھُ ٲخر, پتو لاکن چھِ وانٛگٕج وور دُنیا. تپتھ چھُ تٔمِس تھاوُن یاد یہِ دُنیا چھُ وانٛگٕج وور. وانٛگٕج وور مطلب گوٚو کِرایہِ دار, یہِ چھُ ییٚتہِ کینٛژھس کالس. وانٛگٕج چھِ ونان تٔمِس یُس کینٛژھس کالس کُنہِ مکانس منٛز روزِ, یعنی پتہٕ چھُ تٔمِس نیرُن پیٚوان, کِرایہِ دار یِتھ پٲٹھۍ آسان چھُ. یِتھے پٲٹھۍ چھُ انسان أکِس مکانس منٛز کیاہ آسان, اکہِ کِرایہِ دارٕکۍ پٲٹھۍ, پتہٕ چھُ تٔمِس ملکہٕ لموت یِوان تہٕ نِوان. ہۄڈل داندا ٹھۄلل گاوا چھِ دُنیا, تُرُن تافا وٕچھُن واوا چھِ دُنیا, کۄچھا ژھُنمُت بٔٹھِس کھٲرِتھ چھُ واوان, ڈلس منٛز زیٖروٕنۍ ناوا چھِ دُنیا. دپان ہۄڈل داندا, یہِ ہسا چھُ ہۄڈل داند, یُس کُنہِ ساتن تہِ وٕہران اِنسانس چھُ کُنہِ ساتن تہِ کیاہ یِوان کانٛہہ تہِ مُصیٖبت. ٹھۄلل گاوا چھِ دُنیا, یعنی ییٚمِس پٮ۪ٹھ اِنسانس گاو یُس زن باسان چھِ اَسہِ کیاہ یہِ ہسا دی نہٕ ٹھوٚل کیٚنٛہہ, مگر سُہ چھُ کُنہِ ساتن ٹھوٚل ہٮ۪کان دِتھ. وننُک مقصد چھُ دُنیاہس منٛز چھُ بے سب, کُنہِ ساتن ہیٚکہِ کِنِتھ اَن پرٛیڈِکٹیبٕل. تُرُن تافا وٕچھُن واوا چھُ دُنیا, تُرُن تاپھ, تاپھ چھُ آسان تیز, یہِ ہسا اگر أسۍ یہِ دُنیاہس منٛز چھِ کُنہِ ساتن کٲنٛسہِ اِنسان سٕنٛدِ خٲطرٕ تُرُن بنان. وٕچھُن واوا چھُ دُنیا, تہٕ واو یُس زن چھُ سُہ چھُ ٹھنٛڈی دِوان, مگر یہِ چھُ وٕچھُن تہِ بنان. یعنی دُنیا چھُ ییٚمِس اِنسانس سۄکھ آسہِ تٔمۍ سٕنٛدِ خٲطرٕ تیُتھُے آسان. اگر کانٛہہ اِنسان کُنہِ جایہِ وٕچھان چھِ أسۍ کُنہِ جایہِ تۭرِ منٛز آسہِ, پتہٕ ییٚمہِ ساتہٕ تاپس ترٛاوو, اگر تاپس کۭژاہ چھِ تصویٖر اَمہِ کھۄتہٕ تٔمِس تہِ باسہِ سُہ تُرنُے, سُہ چھُ یژھان زیادٕ گژھِ آسُن. یِتھے پٲٹھۍ چھِ واو آسان, وٕچھُن واو چھُ باسان کٔمِس, ییٚمِس اِنسانس گرمی آسہِ پتہٕ اگر واو یی تٔمِس چھُ باسان سُہ تہِ وٕچھنُے. گوٚو وننُک مقصد چھُ حالاتن پٮ۪ٹھ ڈِپینٛڈ کران اِنسانس. خۄش چھا ژھُنمُت بٕتھِس کھٲلِتھ چھُ واوان, یُس سۄ خۄش چھِ یعنی یہِ ہسا چھِ ناو اَکہِ قٕسمٕچ, لۄکٕٹ ناو یَتھ منٛز ژھۄٹھ پھُٹ کھالان چھِ, سۄ ہسا چھِ کَتھ, بٔٹھِس کھٲلمٕژ واوان, ڈلس منٛز یِروٕنۍ ناوا چھِ دُنیا. یِتھ پٲٹھۍ ڈلس منٛز ناو چھُ آسان اورٕ یور کران, یِتھے پٲٹھۍ چھُ دُنیا تہِ یُتھُے یہِ آیہِ یہِ چھُ اورٕ یور نظر کران, یہِ چھُنہٕ نژان, یہِ چھُنہٕ أکِس جایہِ ٹھٲرِتھ رَنگان کیٚنٛہہ. دُنیا چھِ پرٛٮ۪تھ دۄہ پنٕنۍ پلٹ کھٮ۪وان. بیاکھ تہِ چھُ گامن شہر, شہرن گام زاگان, عوامن خاص, خاصن عام زاگان, دۄہس روتُل تہٕ صُبحس شام زاگان, سۄنس سرتل تہٕ سرتلہِ ترٛام زاگان. دپان گامن ہسا چھِ شہر زاگان تہٕ شہرن چھِ گام زاگان. یعنی گامٕکۍ چھِ ونان شہرٕکۍ گژھن نہٕ تھوٚد وۄتھٕنۍ زیادٕ کِہینۍ, تہٕ شہرٕکۍ چھِ ونان گامُک گژھِ نہٕ تھوٚد وَسُن. یعنی یِمن چھِ پانہٕ ؤنۍ لڑٲے. وٕنکیٚنس تہِ اگر وٕچھو یِم شہرٕکۍ چھِ حقیٖر زانان گامکٮ۪ن, تہٕ گامکٮ۪ن چھِ شہرٕکۍ حقیٖر باسان, یِم نسا چھِنہٕ اصل انسان کینٛہہ. شہرکٮ۪ن چھِ باسان گامٕکۍ نسا چھِنہٕ اصل انسان کینٛہہ. یِم چھِ اکھ أکِس زاگہٕ زاگے آسان کران, عوامن خاص, خاصن عام زاگان. یِم زن عام انسان آسان چھِ تِمن چھِ خاص زاگان تہٕ خاصن چھِ عام زاگان. یِم چھِ اکھ أکِس آسان پتہٕ لٔگمٕتۍ, دۄہس روتُل تہٕ صُبحس شام زاگان. دپان دۄہس ہسا چھِ روتُل, یُس دۄہ چھُ تٔمِس چھِ روتُل زاگان, تہٕ صُبحس چھِ شام زاگان, یُس ہسا صُبحُک سُہ شام. یعنی دۄہس ییٚمہِ ساتہٕ دُہُل چھُ آسان پتہٕ چھُ روتُل آسان, پیاران مےٚ کر یہِ ٹایم. پتہٕ ییٚلہِ روتُل ختم چھُ گژھان دُہُل چھُ آسان, پیاران مےٚ کر یہِ ٹایم. صُبحُک وقت چھُ آسان صُبحس چھُ آسان, صُبحس چھُ آسان پیاران شام مےٚ کر یہِ وقت. پتہٕ ییٚلہِ شامُک وقت چھُ یِوان پتہٕ چھُ آسان پیاران مےٚ کر یہِ صُبح. یعنی یہِ چھُ بدلوُن سورُے. سۄنس سرتل تہٕ سرتلہِ ترٛام زاگان, سۄنس چھِ سرتل زاگان, سرتل چھِ ترٛام زاگان. یعنی یِمن چھِ پنٕنۍ بڑت, سۄنس چھِ اکھ ویلیوٗ, سرتل چھِ بیاکھ ویلیوٗ, ترٛامَس چھُ بیٛاکھ ویلیوٗ. یِم چھِ اکھ أکِس سۭتۍ کَمپیٖٹ کران, مُقابلہٕ کران. یہِ چھُ دُنیُک نِظام,
یہ چھ دو دوے اکھ اکس پتہ بیاکھ اکھ تعلیم کر بہ پرسم زرس دوپن چالا چھ دنیا پجن ہند کن ادر مالا چھ دنیا دپان داندر ندر والا چھ دنیا قرانن منزل رزالا چھ دنیا مکانک بامرستی پور دنیا دہی ادری لبن ہند بور دنیا ہتس ورس تہ ہرگاہ زند روزک پتو لاکن چھ وانگج وور دنیا ہڈل داندا ٹھڈل گاوا چھ دنیا ترن تافا وشن واوا چھ دنیا وچھا سنمت بٹھس کھرت چھ واون ڈلس مز یروین ناوا چھ دنیا چھ گامن شہر شہرن گام زاگان عوامن خاص خاصن عام زاگان دہس روتل تو صبحس شام زاگان سنت سرتل تو سرتل ترام زاگان ام پتہ وچھ یتھ منچ لفظ کی ہڈل گو ہوڑ کرن وول یس زن متل کرن وول آس زن متت چھ یوان کان دان ٹھولل گو ٹھول والن وول آس ٹھول آس دیوان خوش گو اکس مچ ناو ژھوٹ ووٹ کھالان چھ داندر گو سبزی کنن وول وانگج گو بی سندس مکانس کنہ وقت باپت روزن ام پتہ یتھ منچ سوال کی آمت یمن سوالن پیٹھ کرن بہ ڈیٹیل کت کی تو یہ زن ٹیچر سہ آئی تی آرام سان یمن ہند مرکزی خیال ون پریت کن یس زن مصری سہ مصری یم زن ربائی چھ یمن الگ الگ پن مرکزی خیال اکھ سینٹرل آئیڈیا تتھ پیٹھ کت کرن یتھے پاٹھ ژھ مصری یم زن یمن مختلف چیزن متعلق تشبیہ آمت دن اکس بیس ست رلام آمت دنیا ست تو یہ سمجھا کت پاٹھ تو بیس ات مز اسن تی یوان تو ودن تی یوان دنوی چیز ات پیٹھ بحث کرن ام پتہ وچھتو متضاد لفظ چھ امک یعنی زد آمز گو خاص اودرس گو ہوک وشن گو ترن شام گو صبح صبح دہ گو رات ژھوٹس گو زوٹ گوٹ گو این گوٹ یعنی گوٹ مینس ات کے اپوزٹ گاش اوس گو اس یلا آس اوس یہ دور تمہ پہ چینون آمت زد جہلس برہ کن گھس دانائی ہن کت کر دپان جہلس برہ کن گھس نا دانائی ہن کت کر اگر کھانا جہل انسان باسان آس تمس گھس نیو دانائی ہن کت کرنے کی تاز سہ کر گوڑ بحث گوڑ کر تہ سحث پتہ یل ہار تو بن تہد دشمن لہٰذا کر جہلس نش دہ قدم دور روزن یت پہ اس سون آج سبق یتھ ناوز دنیا ام زن ربایات کی آج میر غلام سن آز کے صبن مے امید تہ آس سمجھ آمت بہر یہ واد ہت بہت تہ سجازت نئس ویڈیوز تین زی تھی کرو چینل سبسکرائب سبو بیل آئکن تیت ان والی ویڈیو تھی گوڑے شیچی مے دجازت نئس ویڈیو لیکچرس تام توتام تھی تھی خدا سب.